بسم الله الرحمن الرحيم الحمد لله وكفى الصلاة والسلام على رسول الله أما بعد أربعون حديثا في التربية والمنهج يوسس كتاب شفران كونس كتاب شيء شيخ دكتور عبد العزيز بن محمد السدهان تيكشا يتمنى تأسات جي حديث فارين كات متعلقا تربية متعلق بمنهج متعلقا اور اتھ منز چھ اس زہ حدیث مبارک پرمت آج چھ اس پرن تریم الحدیث الثالث تریم حدیث مبارک ٹھیک چھا کس پرے يا أيها الناس إن الله قد أذهب عنكم عبية جاهلية وتعازمها بآبائها فالناس رجلان يرتقية بر بر تقية كريم الله وفارج تقية خيرنا على الله والناس والناس ابن آدم وخلق الله آدم من التراب وقال الله يا أيها الناس إنا خلقناكم من ذكر وأنثى وجعلناكم شعوبا وقبائل لتعارفوا إن أكرمكم عند الله ماشاء اللہ رب کرنو برکت ٹھیک آج گھر چھان حدیث پھرت ٹھیک بہ ہوں اس تم ورتھ پار اور تتہ پہ پہ حدیث پار آوا سمجھ اور یہ حدیث پارنک یوں زن طریقہ سہ بسم اللہ الرحمن الرحیم عن ابن عمر رضی اللہ تعالی عنہما عبداللہ بن عمر رضی اللہ تعالیٰ عنہما بیان کران ان رسول اللہ صلی اللہ علیہ وسلم خطب الناس یوم فتح مکہ فقال زِ بے شک رسول اللہ صلی اللہ علیہ وسلم ہسا دیت یوم فتح کہ دہ مکس اندر کیا خطبہ پتہ کیا کورک بیان یا ایہا الناس اے لکو ان اللہ بے شک اللہ تعالیٰ قد اذهب عنكم ابیتا یہ ہیکو پڑھ یا ابیتا عینس ہیکو پیش ترت عینس ہیکو زیر ترت دونوں حرکت جائز ابیت الجاہلیہ بے شک اللہ تعالیٰ کورنو تہ نش دور جاہلیت کبر کیا کورن دور جاہلیت کبر وتعازمها بآبائها اور بے کورنو تہ نش ختم یا دور کورن بے تہ نش اس تھی پنن آبا و اجداد پہ اسو فخر کران اس پھلان سنچی ٹھیک یہ اس عربس من تم خاندان روب تھا کیس تھا تم اس مالس ماج ہند روب تھا بہت پھلان سنچو ہاں بیس اس حقیر سمجھ تمس ونان گو ہمس غلام سند اولاد یہ چیز اس لیکن اللہ تعالیٰ کیا کور یہ بالکل ختم یہ نشان فنا سورا جلان لکن گئی زکسم لکن کیا گئی زکسم گئی برن تقیون کریم اللہ اہ قسم اس یوزن کیا اس یس اللہ تعالیٰ سند نظر مزن نیک اس متقی اور بے کیا شریف گو اہ گروپ گو لکن ہند کس متقی پرہیزگار ٹھیک چھا کریم شریف رب سن نظر اندر یم اس اور بیاہ گروپ کیا گو وفاجر شکی حین اللہ اور بیاہ گروپ گو لکن سو اس کمن ہند تم اس اللہ تعالیٰ سند نظر اندر فاجر گنہگار بدبخت ٹھیک چھا اور کمزور اللہ تعالیٰ سند نظر اندر اس تم کیا ذلیل ترین انسان آوا سمجھ گو یم زو گروپ گئی لکن امہ پتہ کورک بیان ونا سو بنو آدما اور یہ زن لوک چھ تم کمس نشن چھ آمت آدم علیہ الصلاۃ والسلام نشن و خلق اللہ آدم من تراب اور آدم علیہ الصلاۃ والسلام کت چیز آو بنانہ اللہ تعالیٰ کور سہ پود کمہ پٹھ
ميز بيت سكت كن هاو وسنو تراك مولي سبحان تو بوزو سكا وسط تشري كران تا تاواز قران مجيد سندرشنا ايات كوسا كوسا ايات شا خلق الانسان من صلصال كالفخار تم دو كالفخار كالفخار گو بجنے والی مٹی كوس تم دو بي كي سمجھا بو تم کھون نوٹ پات وين سوي دو نے کی تھے کن چالو تعالی نی بنو مت اے تو شو لوک کیا چا اللہ تعالی دی نجات ایتن بلائے نشان ٹھیک چھا وچ سچ مو بزرگ چھ نہ مائن ممکن چھ تم سائز دماغ گون ڈول مت تے بیچ با سان تے اور یمس دماغ ڈولنا شریعت اسلامی اسان در چھ سو کیا معرف وین القلم تم چھ نہ گون ہیت نہ چس رٹن گمس اس برون کن چھ بیہت بینی یوت یوت کیا تو وچھو انے تم سین دایما واریہ زیاد ویڈیوز اور تمن مس کیا چھ کرن رات ہا اک ویڈیو چھ لال کرن خود بہیر پٹھ ٹھیک چھا اللہ تعالی بچائیں سوی چھ نہ مسئلہ چھ لوکی چھ تمی آئی تو چھ لوکن کیا چھ معیار بنوتن آو سمجھ سپر حسین چھ خود بیس کتاب مس تے آز تمس کیا چھ دلیل گمس لوکن گوس مز لوکن گوس کان نو چیز ایون اتھ ٹھیک چھا اور أش وچھان اگر پور تاریخ پرو نہ مثلا آدم علیہ السلام اس پر اگر تاریخ پرو ونک تام اس نس حرکت کنسی کرمز پتہ سو یم مذہب یم مسئلہ کو اس تامی ٹھیک چھا تو شو اس کتے تیل یعنی پنی جائن ونو اس شو خوش قسمت انسان چھنا می شو باسان گیونس پٹھن چھ ساری کھتن زیاد مخالفت کران اہل الحدیث چھا کنا اور الحمدللہ اس چھ ساری اہل الحدیث اور فخر گوس انسان اتھ چیزس پٹھ کرن ہم سمجھ کم سے کم اس وال نہ اپر شیطان نہ آئے کہیں تے ٹھیک چھا اس لیے می چھ تے امبرون تے اکلٹن ون متن کائنات اندر کو چھ ساری کھتن عظیم نعمت اور جنتس مز کو چھ اکس جنتی اس کو سی عظیم نعمت دین جنتس مز کو چھ ساری کو بڑ نعمت اللہ تعالی سن دیدار اور دنیا اندر چھ ساری کھت بڑ نعمت سو گو توحید ٹھیک چھا یم دون چھن کمپیئر گسان کنی چیز سیتا ہا سمجھ لہذا اللہ تعالی اس کو شکر کرن اس چھ اہل توحید اندر گو بیا گروپ کیا گو یون اس اور لوک چھ کیا لوک چھ آمد بناونا یعنی آدم علیہ الصلوۃ والسلام سن پٹھن اور آدم علیہ الصلوۃ والسلام کم نشن آمد بناونا میس پٹھن قال اللہ تعالی اللہ تعالی چھ بیان کران پتہ چھ دلیل دیوان وچھ رسول اللہ صلی اللہ علیہ وسلم کیا طریق اس مان یہ چھ سون مان ہے ییلہ اس کان دعویٰ کرو نا اس چھ کران مثال کان دعویٰ اس کور دعویٰ اسلامس اندر ہسا چھ کن تہ قسمکن میوزیکل انسٹرومینٹ سوائے ڈف باقی یم تہ میوزیکل انسٹرومینٹ تم ہسا چھ حرام یہ چھنا سون دعویٰ پتہ چھ سا دلیل دیوان ٹھیک چھا یتھے کن چھ رسول اللہ صلی اللہ علیہ وسلم کورمت دعویٰ زِ اللہ تعالیٰ ہسا کوٚر تۄہہِ نِش کیٛاہ جٲہلیتٕکۍ تِم یِمن پٮ۪ٹھ تُہۍ فخر ٲسِو کران ٹھیٖک چھا پنٕنٮ۪ن آبا و اجدادن پٮ۪ٹھ وٕچھو منہج سلف کیٛاہ چھُ رسول اللہ سٕنٛز دِژ پتہٕ دٔلیٖل اتھ قۄران مجیٖد منٛز تِتھ کٔنۍ بنیو یہِ مضبوط کیٛاہ کوٚرُکھ بیان تَوَے چھُ یہِ کِتاب کیٛاہ ہیٚچھنایہِ اَسہِ یہِ ہیٚچھنایہِ سون منہج کیٛاہ چھُ سون طٔریٖقہٕ کار کیٛاہ چھُ ٹھیٖک چھا أسۍ کِتھ کٔنۍ چھِ استدلال کران استدلال ما کرِ انسان نٹہِ سۭتۍ ٹھیٖک چھا استدلال چھُ یِوان کرنہٕ قۄران تہٕ حدیٖث سۭتۍ اوا سمجھ وچھ کیٛاہ کوٚرُکھ پتہٕ بیان یا ایوہ الناس اے لکو انا خلقناکم بے شک اَسہِ کٔرِو تۄہہِ پٲدٕ من ذکرٍ او و اونسا کمہِ نِش مردو زنیو نِش یعنی أکِس مردٕ أکِس زنہِ نِش کُس کُس چھُ سُہ آدم علیہ السلام اور حوا علیہ السلام وجعلناکم شعوباً اور امہِ پتہٕ بنٲیِو أسۍ تُہۍ کیٛاہ خاندان و قبائل بیٚیہِ بنٲیِو قبیل لتعارفوا یِم کمہِ موٗجوٗب صرف تعارُف خٲطرٕ ٹھیٖک چھا اگر سٲری آسَن اَکے کاسٹٕکٮ۪ن پرٛابلِم گژھِ ہا ٹھیٖک چھا اللہ تعالیٰ بنٲے صرف یِم تعارُف خٲطرٕ اَتھ منٛز چھُنہٕ نَتہٕ کُنہِ قٕسمُک فخر کِہیٖنۍ تہِ نہٕ کانٛہہ چھُ میٖر کانٛہہ چھُ بَٹھ ٹھیٖک چھا کانٛہہ چھُ خان کٲنٛسہِ چھُنہٕ اللہ تعالیٰ نِش یہِ خان چھُ مےٚ زیادٕ پَسنٛد کٔمۍ سٕنٛدِ کھۄتہٕ میٖر سٕنٛدِ کھۄتہٕ یا میٖر چھُ مےٚ زیادٕ پَسنٛد کٔمۍ سٕنٛدِ کھۄتہٕ ڈار سٕنٛدِ کھۄتہٕ یہِ چھُنہٕ اللہ تعالیٰ نِش یہِ معیار کینٛہہ تیٚلہِ کیٛاہ چھُ اِنا اکرمکم اِند اللہ اتقاکم تۄہہِ نِش چھُ اللہ تعالیٰ نزدیٖک ساروی کھۄتہٕ زیادٕ مُکرم کُس یُس تۄہہِ منٛز کیٛاہ آسہِ
ساري كوتن زاد خوتن ولاس پرهزگار اس ان الله عليم خبير بيشك الله تعالى شو علم تھاون ول عليم اور بي خبير يعني تم چھ پرت کون چیز خبر ہوا سمجھ یہ چھ سوئی ایت یس کتے ایو ہس پرن تو چھ پائے کس ایت چھ الو الحمدللہ تو چھن پائے يعني فيفا ورلد كابس مونس كورنا تيم سوري نفر شو لاكوت لدك تيم كورنا هي ايات تيم دو دنيا هاس بايغام اگر لوك هكنا جمع گيس تيم كا كيت كان هكنا گيس قران مجيد سر قران مجيد چن يم چيز مانا كي مني فلام چو كان كوني قبيله سان دروزان كوني كانتري اندر روزان وان چيم بيس كانتري پٹن فضيلت تمنا ٹھیک چھا يو سو واحد ايات يم سيدن اني پور دنيا هيك جمع گيس ٹھیک چھا وشو من اتشارة قوله قد اذهب عنكم رسول الله صلى الله عليه وسلم هند يفرماون زي الله تعالى حاسا كرتوه نشان دور كيا اتمز كيا شو فيه كمال دين الاسلام وانه قد دل على كل محمود ونهى عن كل مذموم طبعا اتمز حاسا شو دين الاسلام كمال مالاب زي دين الاسلام كتا مكمل دين شو اور یہ ہسا چھ رہنمائی کران پرت کن تہ چیزس پٹھ اس تعریف وول اور بیس چھ پرت تم چیز نش رکڑان یت اس کیا چھ اس مضموم چھ یت پٹھ اکس انسانس پگہ کیا گسی پشتاو گس گو دین اسلام کو کن چھ اس رہنمائی کران تمن چیزن کن یمن چیزن پٹھ اکس انسانس تعریف ہی کرن اور کمو چیزن نش منح کران یم چیز اکس انسانس مضموم بناون امس پت مذمت کر ٹھیک چھ گو ام سی ڈی انمس مذمت کرنا ہے تو اس سمجھان دنیا اندر چوی او چک شاید بیچن کہیں تن حالانکہ ربس نش کے سہی بند برابر اور فضیلت کم چھ اس ربس یوتا زیادہ کھوج آو سمجھ وہ یہ چیز بنیا اکس انسانس پگہ پرابلم توائے کور اللہ تعالیٰ گۄڈنیتھ یہ ختم ٹھیک چھا وقولہ اس بیاکھ ات مزن چھ آمت ابیت الجاہلیہ دپان قال الامام ابن الاثير ايش ابن كثير كيا ابن كثير شو مفسر ابن الاثير شو لغوي شو لغاتس پٹھوان امش كتاب ليش من لغاتس پٹھن ٹھیک چھ ايش سوئی امام ابن الاثير رحمه الله عليه شو بيان کرا يعني الكبر يسي ابيه ابيه معنی کیا گو يا ابيه کیا گو كبر تكبر ها يته اس معنی چھ کوش پٹھ گمڑ پنن پان زانن خبر کے بلائے اچھا سیت کرا بیان و تو زم عینها و تکسرو دبان اگر ات عینس پٹھن پیشی تراونه ی چھ ٹھیک اور اگر کسرہ یس تراونه سو چھ ٹھیک یعنی اس ہکو پرت ابیہ یا ہکو پرت ابیہ ٹھیک چھ و قوله و تعازمها بالآباء اور بے اسو تو پنن آبا و اجدادن پٹھن کیا کران غرور کران ٹھیک چھ سو خاندانی تکبر اسو تہ ات متعلق کیا چھ دپان فيه ذم التعازم والتفاقر بالآباء والأنساب على سبيل التكبر أو تنقص الآخرين دپان ات مز ہسا آئے مذمت کرنا کات پٹھن زی تفاقر کرن ٹھیک چھا انسان کر کیا پنس پانس پٹھن یا اس فخر زانان یا اس پنس پانس زانان باقیو کھوتن بہتر یا اس پنس مالس ماج کنتن فخر کران منسوب یا اس دپا بگوس پھلن سننی چو پتہ اس تم کوئی روب بہلاوانا اچھا یا اس منن میون مولوس راجا ہری سنگس گور چلاوان ٹھیک چھا اچھنی یہ حوالہ دیوان یا اس کین آج چھ ون مین سمسال آج چھ ونان ژے چھ پائے یس پی ایم چھ نا ایم سن پاپ چھ پی ایم اس پرسنل سیکرٹری پچھ چھ بہنوا روب یم چھ اصلی یمن چیزن پٹھ ہکون اس روب بہن یتن کہیں تن ٹھیک چھ اچھ چھ باسن پر شاید یمن چیم چیز چھ اس کم معیار زانان ہو چھ بہتر کہیں تن تل چھ امش مانا اور یہ کین تھن پنن نسبن پٹھ نا اس گئی سید خاندان کی سون نس یعنی شجر نسب چھ کمس سۭتۍ رلان رسول اللہ صلی اللہ علیہ وسلم حالانکہ اگر وچھو نا کشیر ہنز ہسٹری اس کے اسمت برہمن کشیر منز چھ سید اصلی پرفیکٹ سید ہندوستانس منز چھ جلال الدین قاسمی حفظہ اللہ چھ اکس لیکچرس اندر بیان کران دپان سید ہسا چھ یوان پورے ہندوستانس منز لبنہ صرف مہاراشٹرس منز اکی جائے ٹھیک چھا یہ چھ ونان یہ چھ مثال کے طور پر سری نگر وسان گام پتہ تھوان تو کاشت بدل دا ہے سید تم سی کیا گیس
أربعين أصدرشنا حديث أك دبا يوسف بن يعمل يروح جنت نشبات تمس كيا كر نسب نسب سويستن بات خبر كون سويستن كوريشي سويستن هاشمي ٹھیک چھا یم چیز نہ ایکس انسانس بکار کہین تہ نہ اور یتھے کنتھن بے کم نشن چھ آمت مذمت کرنا تکبر نشن ٹھیک چھا اور یتھے کنتھن باقین کیا باقی حقیر زان باقین منز کیا کوتا ہی زان باقی ہسا چھ مین کھتن شاید کم بے چھ بیا اک چیز ات مزن وفی ہی ان من انتصف بذلك ففيه خصله من خصال الجاهليه وان يس اسن يي چیز کران ٹھیک چھ وان يمس انسانس مز يي چیز اس سو اس دپان اشین سیدو ورا کانسی ہن کران چھ نا تمس باسا سید چھ خبر کم ٹھیک چھ یا تمس چھ باسا یا کانچ ونان مثال اچ بٹ اس کرو بٹن ہندی اس کرو نی بے کانسی ہندی یا کانچ ونان اس اس چھ قریشی یا اس چھ قادری اس کرو قادرین ہندی کان تی وچھن می پائی کی می اوتر بٹن وارے وارے ٹھیک چھ مطلب کاشتن مز کیا کیا مسائل چھ ایت تہ لیکن مسئلہ چھ یہ یس انسان پانس پانس کن آس نا اوکن منسوب کران یعنی اس ہسا چھ کاشت سسٹم وچھان باقی ہو یہ سون خاندان چھ بوڑ باقی چھن کہین وغیرہ امس من چھ تیل جاہلیت کی خصلتو مز اخ خصلت آو سمجھ وقوله اور رسول اللہ صلی اللہ علیہ وسلم یہ فرماون بر تقی کریم علی اللہ اخ جماعت اس کوس یمن یم زن اللہ تعالی سن نظر اندر کیا اس متقی شریف لوگ ٹھیک چھا وفاجر شکی حی علی اللہ اور بیاخ یم زن اللہ تعالی سن نظر اندر کیا اس فاجر گنہگار ٹھیک چھا اور بے کم یعنی بالکل گٹیا انسان اس تم رب سن نظر اندر ٹھیک چھا ات متعلق کیا چھ تما فی ہی ان میزان التفاضل تفاضل الحق بین الناس بالتقوى تما لوکن درمیان چھ اخ ترازو ٹھیک چھا کس ترازو تفاضل الحق حق یعنی اس ونو فضیلتن کمس چھ ام خاطر چھ اخ ترازو ٹھیک چھا اکھ ترکر دِژمٕژ اللہ تعالیٰ ہن تُہۍ کِتھ کٔنۍ پرٛزنٲیِو کُس چھُ اللہ تعالیٰ ہَس نِش ساروی کھۄتہٕ زیادٕ کیٛاہ ریسپیکٹیبٕل کٔمِس چھُ اللہ تعالیٰ ہَس نِش ساروی کھۄتہٕ زیادٕ عزت سُہ کیٛاہ چھُ سُہ ترازوٗ تقوا کیٛازِ اللہ تعالیٰ چھُ بیان کران اِنا اکرمکم اِند اللہ اتقاکم تۄہہِ نِش چھُ اللہ تعالیٰ ہَس نزدیٖک ساروی کھۄتہٕ کریٖم بہتر افضل سُہ یُس کیٛاہ آسہِ یُس مُتقی آسہِ پرہیزگار اللہ تعالیٰ ہَس کھوژن وول گوٚو کَتھ بُنیادَس پٮ۪ٹھ کَرو أسۍ لُکَن تقسیٖم تقوی کِس بُنیادَس پٮ۪ٹھ نہ کہِ کاسٹ سِسٹَم کِس بُنیادَس پٮ۪ٹھ وَقَوْلُهُ وَالنَّاسُ بُنُو آدَم اور لُکھ ہسا چھِ کٔمِس نِش آدَم علیہ السلامَس نِش وَخَلَقَ اللَّهُ آدَمَ مِن تُرَابٍ اور اللہ تعالیٰ ہن ہسا کوٚر آدَم علیہ الصَّلَاةُ وَالسَّلَام کَمہِ نِش پٲدٕ میٚژِ نِش فِیہِ اَنَّ مِن اَسْبَابِ زَوَالِ اَوْ تَخْفِیفِ التَّفَاقُرِ تَذَكُّرُ الْأَصْلِ الْأَوَّلِ دَپان زوال کیو اسبابو منز یا تفاقر کم کرنہٕ کیو اسبابو منز کیاہ چھُ انسانس آو یاد پیان نہٕ تٔمۍ سٕنٛز پٲدٲیش کانٛہہ وَنہِ بہٕ چھُس سید خاندانُک بہٕ چھُس اصل ہا یِن تُہۍ ؤنِو یہِ لوٚگ سیدن پتہٕ وۄنۍ چھُنہ ییٚتہِ کٔشیٖرِ منٛز چھُ یِہوے ٹھیٖک چھا تَوَے چھُ مےٚ پیٚوان سید تہٕ سید یاد أمِس اِنسانَس پیٛانو أسۍ یاد ٹھیٖک چھُ چلو ٹھیٖک چھُ وۄنۍ کٔشیٖرِ منٛز چھِ مِثال سید خاندان ساروی کھۄتہٕ اصل ٹھیٖک چھا چلو یِمے چھِ نبی سٕنٛدۍ وارِث وۄنۍ کیٛاہ ہٮ۪کو ؤنِتھ بیٚیہِ مگر مسلہٕ چھُ سید کَتہِ آیہِ یِمن یِہٕنٛز نسل کیٛاہ اینٛڈَس آدم علیہ السلام تہِ چھِنہ سٲری تی وَنان دَپان یِمن ہسا آو یاد پیٛاناونہٕ یِہٕنٛز اَصٕل کیٛاہ چھِ بُنیاد کیٛاہ چھِ اور سۄ کیٛاہ چھےٚ أسۍ چھِ سٲری آدم علیہ السلامٕنۍ اولاد اَتہِ چھےٚ وۄنۍ کانٛہہ لۄکُٹ بوٚڑ زیوٗٹھ یا اَتہِ چھےٚ کانٛہہ الگ الگ مِثال تفاضُلَس اَندَر نہ اَتہِ چھِ سٲری ہِوی ٹھیٖک چھا پَتہٕ ووٚن اَسہِ کُس چھُ فضیٖلت وول یُس رۄبَس یوٗتاہ زیادٕ کھوژَن وول آسہِ وفی ہی اَن اولا الناس بالبعد ان تفاقر بالآباء هم دعاة الخير دپان لوکو اندر یُس زن ساروی کھۄتہٕ زیادٕ اصل بہتر چھِ تِم کٕم چھِ یِم زن فخر نِش آسن دوٗر روزان ٹھیٖک چھا یِم نہٕ پننٮ۪ن مٲلِس ماجہِ پٮ۪ٹھ آسن نہٕ تفکُر کٔرِتھ پنُن پان خبر کیٛاہ بلاے زانان کِہینۍ تہِ نہٕ اور یِمے چھِ کٕم دعاة الخیر خٲرس کُن بُلاون وٲلۍ وَذٰلِکَ مِن وُجُوہ اور یعنی امہِ کیو وجوٗہاتو اندر چھُ ییٚتہِ یعنی اتھ منٛز کۄس کۄس پرابلِم چھِ پتہٕ گژھان وٕچھو مِنہا ان ذٰلِکَ مَعصِیَۃٌ لِلّٰہِ تعٰلیٰ یُس تفاقُر آسہِ نہ زانان یُس زانان آسہِ بہٕ چھُس خبر کُس بٔڑ بلاے تٔمِس چھُ ساروی کھۄتہٕ بوٚڑ نۄقصان یہِ چھُ اللہ تعالیٰ سٕنٛز نافرمٲنی کران کیازِ رۄبن ؤنۍ سٲری چھُو تُہۍ کُنی بنٛد میٲنۍ
اور یس من اتم دفع کور زان سو کیا چھ کران سو چھ پان سن نقصان کران و منها انه مدعات الى الكبر اور بیا چیز یس تفکر کرون پنس پانس پر فخر کرون یو کو کن چھ کس انسانس نیوان کبرس کنا تھا نا کبرس کنا تھا نیوان وهذا ينافي الخلق كل فازل من المسلم فضلا عن طالب العلم اور یہ چیز کا منافی بہترین اخلاق یس بہترین اخلاق وول آہ سو تفاقر کر سو پنس پانس اندر کبر انان کہین تہ چی جائے کہ پتہ سہ طالب علم آ گو عام لکن تہ پزن تفاقر کرن کہین تہ وی اس طالب علم آ تمس پزہ ون بہ خبر کس بلایا مے بنو مونیٹر ٹھیک چھا مثال اس کور تہ مز کھا مونیٹر چوز ٹھیک چھا سہ کت بنیادس پہ کور امس اصل کاسٹ ما یتھ پہ مور اس دوپ یعنی کس باس امس مز باسو نہ یہ ہیکہ ریسپانسبلٹی کیا اصل پہ نق ولت یا اس باسو نہ یہ نزدیک یہ ہیکہ پریت دہ پریت یت گو یم چیز وچ اس ٹھیک چھا و منها ان ذلك من اسباب نفور الناس منه اور بی چھ یم یعنی یہ چھ کمی کا سبب بنان چھ لکن نشن کیا کران الگ اکس انسانس چھ یل اک انسان مثال تہ مز چھ کان چھ اس پائے مثال کان چھ تہ مز پرائم منسٹر سنس کور اور پلس چھ تمس تہ پیٹھ فخر تہ ٹھیک چھا تہ باسو یعنی اس پز امس سیت پکن تو بہ نہ یعنی یہ چھ اک الگ خاندانش کور ٹھیک چھا علاقہ اگر امس تفکر تہ اگر نہ امس یہ گمڑ وغیرہ آس ات پہ کھین تیلہ انسان کھوژان ووژان کھین تہ یہ بنان سبب انسان بالکل کیا گسان ام نشان الگ یہ الگ گھن اک سبب تہ بنان امس سی پہ بعض اوقات کھانا بڑان کت کرنس تہ ومن ثم عدم قبول دعوته اور بیس بنان رکاوٹ کت دعوت قبول کرنس تہ تھی وچو امیر لوک کم قبول کران یعنی دعوت یا اس وچو غری اکثر وچو تی غریبی چھ پران چھ نا ونا یا غریبی چھ پران سارنی مز نہ کیہ لیکن اکثر چھ وے وچھنا غریبی چھ پران ات کے وجہ آسان کہ تمن چھ نہ ہو تفاقر وغیرہ تمن چھ نہ تم چیز یوان بتھی کہین تہ نہ ٹھیک چھا فیتضاعف بذلک اسمہ اور وے یس تفاقر کرنا تمس چھ امس ڈبل گناہ کھژان اکھ کورن تفاقر اکھ کورن گمڑ تکبر کورن پلس کر دعوت تہ قبول کہین تہ اک چھس گمڑ کر گمڑ کر گنا بی کمیک چھس دعوت قبول نہ کر گنا امس ڈبل گنا کھژان لکونہی ارتکاب ما نہی عنہ تکیاز یہ سہ چیز ارتکاب یعنی یہ تر چیزس مجھ پیوان یم چیز کیا چھ آسان منہ آمت کرنا ولی انہ بذلک سبب اعراضا للناس عن قبول دعوتہ اور یہ سبب بنان لوک چھ یم دین اسلام کہ امہ دعوت نش بت پھیران اور تم چھ یہ دعوت پتہ قبول کران کہین تہ آو سمجھ وہ کیا پور اس تریمس حدیثس مز اس پور یہ اللہ تعالیٰ چھ اس نشن کیا کورمت جاہلیت سہ تفکر کرن اکھ اکس پہ پن پان زیادہ فضیلت وول زان یہ چیز چھ اللہ تعالیٰ اس نش گنتھے دور کورمت ٹھیک چھا اور اس وی طالب علم اس مز گھن بالکل تہ آسن یہ کہین ٹھیک چھا کنس اس باسان بہ چھس خبر کس بلا یہ سری ہی بیا اکھ تکبر چھ خطرناک تمہ نش تہ ضروری بچن سہ گو علمس مز تکبر گھن انسان یہ گڈنیتھ چھ نا یہ یوکن دینس کن لاگان چھ نا یہ پارن یہ ونان اکھ چھس بہ پتہ چھ میان پتہ چھ شیخ عبد الطیف الکندی صاحب مگر پانس ہیوٹ چھس نہ دان کھسن کہین تہ ٹھیک چھا پتہ چھ مز کی ٹائم گھن دپان نہ اکھ چھس بہ بیس چھ عبد الطیف الکندی صاحب تہ امہ پتہ چھ برابر گھان پتہ چھ واتان بیاکھ چیز بیاکھ وقتہ چھ واتان سہ یہ ونان نہ نہ الکندی صٲبے چھ گۄڈٕ پتہٕ چھُس بہٕ آو سمجھ بہٕ مِثال دِوان یہِ چھُ مےٚ تُلمو لیوٚکھمُت ٹھیٖک چھا ڈِٹیلٕڈ پتہٕ چھُ واتان بیاکھ چیٖز یہِ چھُ ونان اگر الکندی صٲب وَنہِ نہ مےٚ چھَلہٕ بوٗٹ بہٕ شوٗبہٕ نہٕ تَتھ تہِ یِہوے چھِ اصل سٲنۍ حقیٖقت آو سمجھ اصل حقیٖقت کیاہ چھِ سٲنۍ یِہے ٹھیٖک چھا یوٗتاہ چھِ أسۍ وٕنہِ کمزور علمس منٛز یہِ چھِ حقیٖقت یعنی یُتُے وۄنۍ یعنی یہِ چھُ وَنان یوت یعنی میٲنۍ حقیٖقت تہِ چھِ یِہے بہٕ چھُس تُہنٛدِ کھۄتہٕ اُکنُے اتھ منٛز یہِ کر چھُ گژھان انسانس یوٗتاہ یوٗتاہ یہِ پَرِ نہ ہورٕ چھُ یہِ پنٕنۍ لیول تیٖژاہ تیٖژاہ ڈاوُن کران آو سمجھ یِہوے چھُ تۄہہِ تہِ کرُن سٲنۍ لیول گٔژھ نہٕ ہُتھ کٔنۍ تکبرٕچ لیول بڑٕنۍ بڑٕنۍ کِہینۍ تہِ نہٕ پتہٕ چھِنہ وٕچھان تُہۍ آز کٕم کٕم بلاے چھِ درٛامٕتۍ تۄہہِ ٲسۍ یتھ ہفتس وٕچھمٕتۍ سُہ
اکھ نفر چھُ درٛامُت پنٛنِس پانَس چھُس وَنان بہٕ ہسا چھُس کیٛاہ سَلفی. پَتہٕ یِم تُہٕنٛدۍ سٹوٗڈَنٛٹٕس چھِ تِہُنٛد تِمَن ہُنٛد حال وٕچھِو تُہۍ. تِہِنٛدۍ سٹوٗڈَنٛٹ چھِ وَنان أسۍ ہَسا چھِ وَنان شیخ عبدُل لطیٖف الکِندی، مُفتی محمد یعقوٗب بابا، ظہوٗر احمد شاہ، یا یِم تہِ ییٚتہِ مدنی عٲلِم چھِ اَکثر، تِم ہَسا چھِ سٲری علما یسوٗ، گُمراہ علما. یِہُنٛد گٔیے وۄنۍ یعنی دوٗر کی بات، سُہ چھُ وَنان شیخ صالح فوزان، یہِ ہَسا چھُ علما یسوٗ اَندَر. اور یِم یِم تیار چھِ کٔرمٕتۍ سُہ چھُ کیٛاہ دعوا کَران، بہٕ ہَسا چھُس سلفیتَس پٮ۪ٹھ. آو سَمٕجھ؟ یہِ کَر چھُ گژھان أکِس اِنسانَس ییٚلہِ أکِس اِنسانَس علمَس منٛز تکبر گژھِ، ٹھیٖک چھا؟ ہُہ تکبر چھُ ییٚلہِ بہٕ اگر وۄنۍ ہُتھ کٔنۍ تہِ کَرٕ دُنیٲوی طور اگر کانٛہہ تکبر کَرِ نہ، سُہ تکبر چھُ اللہ تعالیٰ جلدی ختم کَران، کیٛازِ یُتھ چھُ زوال اَنان أمِس چھُنہٕ رۄپَے تہِ روزان پَتہٕ. مگر یہِ تکبر مہ مۄکلہِ أکِس اِنسانَس یِتھ کٔنۍ، یہِ چھُ پانَے أمِس مۄکلاوُن علمی تکبر، یہِ چھُ بَڑٕ خطرناک. طالبہِ علمَس چھُ ساروی کھۄتہٕ بوٚڑ زوال کیٛاہ اگر أمِس منٛز تکبر آو، تکبر گوٚژھ نہٕ اَسہِ یُن زٕہٕنۍ تہِ نہٕ، ٹھیٖک چھا؟ شُکریہ.